از مےٚ ژلہِ ہے زوٗنہِ گرٛو چٲنی یِندے، از مےٚ ژلہِ زوٗنہِ گرٛو۔ ہول قاسم لول مشراوُم مےٚ پرٛون، ہول قاسم لول مشراوُم مےٚ پرٛون۔ کیٛاہ عشقا چھُ سۄنیومُت مُبارکی صٲبس؟ کیٛاہ ووٚنُن؟ دوٚپُن، چانہِ باپتھ چھُس بہٕ پھیران کوہ بہ کوہ۔ یا رسول اللہ، چانہِ باپتھ چھُس بہٕ پھیران کوہ بہ کوہ۔ چون انہار کائناتس چارٕ سو۔ أتی ووٚنُن، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، دوٗر پیومُت، سوٗر گوٚمُت، خار چھُس۔ دوٗر پیومُت، سوٗر گوٚمُت، خار چھُس۔ سیٖنہٕ بِریان، دیٖدٕ گِریان، زار چھُس۔ ڈبہٕ لولہٕ سان کیٛاہ رسوٗلِ کریٖم آسان۔ عاشقا بن تہٕ أتی وٕچھکھ ژٕ کیُتھ فیض کرکھ حٲصِل۔ یُس یہِ دسترخوان چھُ، یتھ دسترخوانس چھِ پونپرِ سٕنٛدۍ پٲٹھۍ کرٕنۍ گتھ۔ ییٚمِس خۄدایَن صحت آسہِ دیُتمُت، تندرست آسہِ، سُہ یِیِو یتھ دسترخوانس أنٛدۍ أنٛدۍ روٗزِو، یِتھ پٲٹھۍ مسجد منٛز چھِ صفن منٛز روزان۔ اگر کٲنٛسہِ تکلیف آسہِ، سُہ بِہتن ڈیٚکھِس، پرواے چھُنہٕ کینٛہہ۔ لیکن ییٚمِس